اگر اَسہِ حمد گژھِ مٔشتٕے پَرُن، مولوی صٲب حمد کیٛازِ پوٚرُتھ نہٕ؟ کیٛاہ حض؟ بَتَے کھیوٚمُت، الحمد کیٛازِ پوٚرُتھ نہٕ؟ اَمیُک معنی گوٚو شُکر بنے ذاتِ پاکہِ۔ شُکر بنے خۄدایا ژےٚ کُن۔ مگر أسۍ کیٛاہ وَنو؟ دَپو شُکر بنیُن خۄدایا۔ آے میون رۄب، کیٛازِ؟ مےٚ ژےٚ سوٗزُتھ یُتھ نبی۔ سبحان اللہ۔ شُکر میانہِ خۄدایا، شُکر میانہِ رۄبا، ژےٚ سوٗزُتھ یُتھ نبی۔ یُتھ نبی، یُتھ نبی نہٕ بیٚیہِ کُنہِ قومس سوٗز۔ سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بالا و بالا ہمارا نبی۔ خلق سے اولیاء، اولیاء سے رسول۔ اور رسولوں سے اعلیٰ ہمارا نبی۔ اللہ، یہِ بنووُن تمام رسولن ہُنٛد اعلیٰ۔ سبحان۔ أسۍ گژھو نا شُکرانہٕ کرٕنۍ خۄدایَس کُن؟ ؤنِو وۄنۍ۔ دِوان چھُوا اَز جنڈٕ کھالنہٕ نٮ۪برٕ؟ کانٛہہ تہِ جنڈٕ؟ ییٚتہِ ٲسۍ کھالان این سی یُک جنڈٕ توتہِ، البانہِ ہُنٛد۔ کھالان ٲسۍ وا؟ ؤنِو وۄنۍ ژھۄپہٕ کیٛازِ کٔرِو؟ بہران چھُوا؟ چھُوا بہران؟ اگر اسلامُک جنڈٕ کھٲلِو، بہرِوا؟ نہ۔ اگر وۄنۍ توتہِ نبی سُنٛدُے جنڈٕ چھِ کھالان۔ سبحان اللہ۔ او مےٚ دِیِو جواب، اگر ژٕ نبی سُنٛدُے جنڈٕ چھُکھ کھالان، کوچن منٛز نہٕ کینٛہہ، آنگنن منٛز نہٕ کینٛہہ، بلکہِ بارہمولہ بازرٕ منٛز چھُکھ کھالان۔ سبحان اللہ۔ یہِ چھُنا اسلامُک جنڈٕ؟ یہِ کُس جنڈٕ چھُ؟ ژٕ گژھکھ اتھ جنڈس سۭتۍ روزُن۔ ژٕ گژھکھ اتھ لول برُن۔ ژٕ گژھکھ یِمن دپُن، یِہوٚے چھُ سون اسلٲمی جنڈٕ۔ شاباش، شاباش، یِہوٚے چھُ سون۔ توجہ تھٲیِو۔ فاطمہ بنت اسد۔ جزاک اللہ، جزاک اللہ۔ یہِ چھُ زیارت خٲطرٕ یِمن چندٕ، چندٕ۔ موے مبارک ابو بکر صدیق۔ أسۍ چھِ ونان، تَلہٕ حض اکھ منٹ، اکھ منٹ، یِمن کٔرِو اکھ منٹ۔ أسۍ چھِ ونان زبٲنۍ سۭتۍ کیٛاہ؟ یا شفیع الورا لبوے پٲری۔ پتہٕ چھِ ونان مال کٔژ گٔے؟ ؤنِو تُہی۔ اکھ۔ اولاد۔ زٕ۔ دپان پتہٕ سمو سٲری گٔے لبوے پٲری۔ کتٮ۪تھ ونان؟ ییٚتٮ۪تھ۔ مسجدِ منٛز۔ پتہٕ ییٚلہِ نٮ۪بر نیران، اگر مسجد کمیٹی وول تٔمِس وَنان رۄپیہِ 100 دِ مسجد یُتھ۔ موج خاندارٮ۪ن چھِ نٮ۪بر دپان سُہ چھُیی نہٕ ییٚتہِ۔ یِمنٕے کیٛاہ ووٚن رۄبن، ومن الناس من یقول آمنا باللہ وبالیوم الآخر وما هم بمؤمنین۔ دوٚپنَس، میانہِ نبی، اَدٕ پَرہاے نٮ۪ماز، اَدٕ آے مسجد منٛز، دوٚپُن، یِم چھِی نہٕ مومِن۔ تَلہٕ آز دِیِو مومِن آسنُک ثبوٗت، انشاءاللہ۔ ؤنِو سٲری، انشاءاللہ۔ انشاءاللہ۔ اس لیے دِل کھوٗلِتھ کٔرِو اَتھ مدد۔ آز چھُ ابو بکر صدیق سٕنٛدِ مویہِ مُبارکُن زیارت تہِ کرُن، انشاءاللہ۔ انشاءاللہ۔ امہِ رۄپیہِ سۭتۍ چھُ گژھان تُہُنٛد مال تہِ پاک، تن تہِ پاک تہٕ من تہِ پاک۔ آز کَرِ تۄہہِ یہِ رۄپَے دِنہٕ سۭتۍ پننہِ چشمہٕ پاک، ییٚمہِ سۭتۍ یہِ مویہِ مُبارک تۄہہِ اَتھِ یِیہِ۔ کروا انشاءاللہ سٲری؟ انشاءاللہ۔ الغرض، فاطمہ بنت عبداللہ فرماوان، بہٕ ہسا ٲسٕس أتی، فاطمہ بنت اسد، ییٚمہِ ساتہٕ والدہ زاو جناب محمد رسول اللہ۔ ؤنِو بڑِ، ؤنِو بڑِ، محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ وُچھ آسمان پٮ۪ٹھٕ تارک لٹکٲیِتھ زٔمیٖنَس تام۔ سبحان اللہ۔ الٲنۍ حض، الٲنۍ، بُزرگن ترِ فِکرِ۔ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم ماجہِ زاو، مےٚ وُچھ تارک الٲنۍ۔ دوٚپُن، مےٚ گوٚو پننہِ جایہِ گُمان، یِم گژھن نہٕ زٔمیٖنسٕے پٮ۪ٹھ پیٚنۍ۔ چانہِ لایٹہِ کیٛاہ کرن نبی صٲبنِس میٖلادس؟ أسۍ چھِ پاور لاگان، ہُتہِ پٮ۪ٹھ یوٚتام زول کران۔ پتہٕ کوٚرُکھ سوال، یہِ کیٛاہ؟ دوٚپُن، زن تہِ کٔر ڈیکوریشن پروردگارن تارکو سۭتۍ۔ سبحان اللہ۔ ییٚمہِ ساتہٕ کائناتس آو محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ دیُتنَے اولاد۔ ژٕ چھُکھ چٲنۍ خاندارِ تہِ وَنان، ژٕ تہِ وَنان، رۄبَن تھوٚو نہ مِنت، بوٚڑ مِنت اولاد سوٗزمُت۔ یہِ چھا وَنان، ؤنِو بَڑِ؟ أمِس اولادَس چھِ خاندار آسان۔ ژٕ چھُکھ وازَس گژھان، کوینٹل بدلہٕ 4 کوینٹل۔ اگر مولوی یی گرٕ، دَپی، ہتا متہٕ کر تہٕ خرچہٕ فضوٗلی۔ دَپان چھَس، اولاد چھُم اَکھ، أمِس خٲطرٕ سورُے قۄربان۔ وَن بَڑِ، وَنان چھُکھا؟ ییٚلہِ خاندار چھِ اولادَس یا کورِ آسان، دَپان چھُکھ سورُے قۄربان۔ مگر اگر نبی صٲبنِس ناوَس پٮ۪ٹھ کینٛہہ کَرَکھ، دَپان یہِ گوٚو بِدعت۔ یہِ گوٚو بِدعت۔ اہن رۄبا، شُکر ژےٚ کُن، کیٛاہ حض؟ ژےٚ سوٗزتھم اولاد، مِنت چھےٚ چٲنی، مگر رۄب دَپان، یُس ژےٚ اولاد چھُے نا، یہِ چھَنہٕ مِنت۔ یہِ چھَنہٕ مِنت۔ تیٚلہِ دوٚپُن، لقد من الله على المؤمنين إذ بعث فيهم رسولا۔ رسولا۔ دوٚپُن، اگر مِنت تھاوے، سۄ چھے میانہِ طرفہٕ، مےٚ سوٗزمے محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ یہِ چھے مِنت، یہِ چھے مِنت۔ میانیو عزیزو، ییٚمہِ ساتہٕ وۄنۍ کائناتس ہُنٛد تشریف کٔمۍ؟ رسول خدا۔ ؤنِو واریاہ۔ رسول خدا صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ مگر اتہِ چھُ وُچھُن سوزُن کیازِ؟ سوزُن کیازِ؟ خدایس تگہِ پانہٕ تہِ دیٖن اَنُن۔ تگٮ۪س نا؟ ہے، طاقت چھُس نا؟ سُہ گرٕ گرٕ واتنایہِ دِلن، پرٛٮ۪تھ کُنہِ دِلن منٛز ہیٚکہِ ترٛٲوِتھ۔ تٔمۍ کیازِ سوٗز رسول رحمت؟ صلی اللہ۔ صلی اللہ علیہ وسلم۔ اب سنو۔ امام برزنجی رحمت اللہ علیہ، یُس مدینُک امام اوس، سُہ لیکھان أکِس جایہِ، دوٚپُن، ییٚمہِ ساتہٕ کائنات بنوو پروردگارن، تۄہہِ چھُوا توجہ؟ سارنٕے چھا توجہ؟ کٔرِو اَکہِ لَٹہِ سٲری سبحان اللہ۔ شاباش۔ ییٚمہِ ساتہٕ کیٛاہ بنوو خدایَن؟ کائنات۔ دوٚپُن، رۄبن فرموو، کن فیکون۔ بن تہٕ بن گیا۔ بن تو بن گیا۔ تٔمۍ فرموو بن تہٕ بنیو۔ بن گیا۔ شاباش، شاباش۔ تٔمۍ فرموو بن تہٕ بن گیا۔ وۄنۍ حظ چھِ 5۔ سوال چھا؟ 2 بجے۔ 2 بجے حظ۔ توجہ۔ بن تہٕ بن گیا۔ بنیو۔ اَمہِ پتہٕ وَنہٕ بہٕ موے مُبارکُک اکھ واقعہٕ، مگر توجہ تھٲیِو۔ بن تہٕ بنیو۔ مگر ییٚمہِ ساتہٕ نبی صلی اللہ علیہ وسلم بنوو، تُہۍ کٔرۍزیو بڑِ سبحان اللہ، اگر سمجھو۔ اگر سمجھو، تیٚلہِ کٔرۍزیو بڑِ سبحان اللہ۔ سبحان اللہ، ییٚمۍ کوٚر نا، تٔمۍ لگوو اکھ کُل رحمتُک جنتس اندر۔ اگر سمجھو، بڑٕ کٔرۍزیو سبحان اللہ۔ دوٚپُن، أمۍ فرموو کائناتس کن، بن، فیکون، تو بن گئی پوری کائنات۔ لیکن جب میرے نبی کی باری آئی، أمۍ فرموو نہٕ کن فیکون کینٛہہ، أمۍ فرموو کونی یا حبیبی۔ سبحان اللہ۔ دوٚپنس، بنو، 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 ییٚلہِ وۄنۍ بنکھ، تیٚلہِ بٔنۍ زِ میون حبیب۔ سبحان اللہ۔ یہِ حبیب چھُ اَکہِ دۄہ حجامت فرماوان۔ زُلفِ مبارک چھِ شیران۔ ٲخرس پٮ۪ٹھ ٹایم روٗد کم۔ یہِ گوٚژھ آسُن ٹایم، تۄہہِ وَنو بہٕ میٖلاد۔ توجہ۔ یِہوٚے چھُ کیٛاہ کران؟ حجامت۔ زُلفِ مبارک چھِ سنبھالان۔ یِم کٔرِن حوالہٕ ابو بکر صدیقس۔ ییٚتی چھُنا ابو بکر صدیق؟ اہن حظ، آ۔ دِیِو بڑٕ جواب، سبحان اللہ۔ سبحان اللہ۔ اگر تُہۍ پٔزۍ پٲٹھۍ عاشق ابو بکر صدیق چھِو نا، تیٚلہِ دِیِو بڑٕ جواب۔ دوٚپنس، ابا بکر، ان کو بانٹو، بٲگراوو، بٲگرٲیِو میٲنۍ موے مبارک۔ ابو بکر دپان، مےٚ لٲگۍ بٲگراوٕنۍ۔ نوٗرا بُنہٕ درٛاو صُبحٲے۔ یا۔ آواز گژھِ ہے کھسٕنۍ، دَپان، جو بات دل سے نکلتی ہے، وہی اثر بھی رکھتی ہے۔ دِلہٕ منٛز کھٲلِو آواز۔ نوٗرا بُنہٕ درٛاو صُبحٲے، صُبحٲے۔ آمِنُن گرٕ درٛاو صُبحٲے، صُبحٲے۔ مُبارک تَنہٕ پیوٚو تبارک۔ صُبحٲے، صُبحٲے۔ مُبارک کٔمِس؟ یہِ چھُ دارالعلوم صدیقیہ۔ صدیقیہ چھُنا؟ چلو، اَتہِ تہِ آو ابو بکر صدیق۔ صدیق سُنٛد ناو۔ اَتہِ تہِ روٗد وۄنۍ محبتٕے۔ شاباش، شاباش، اَتہِ تہِ چھُ، اَتہِ تہِ روٗد وۄنۍ محبتٕے۔ وۄنۍ چھَنہٕ ییٚمِچ کٲم کینٛہہ۔ وۄنۍ چھِ ییٚمِچ کٲم۔ اَکھ گوٚو زبٲنی محبت، بیٛاکھ گوٚو دِلی محبت۔ یہِ چھُ خۄداے سٕے پتہ کُس کرِ وۄنۍ دِلی محبت۔ أکیٛاہ ووت وۄنۍ برٛونٛہہ کنہِ، ابو بکر صدیق سُنٛد ناو ووت برٛونٛہہ کنہِ۔ ہُتہِ چھُ موے مُبارک، ییٚتہِ کیٛاہ ووت؟ نہ۔ ییٚتہِ ووت ناوٕے برٛونٛہہ کنہِ، وۄنۍ وٕچھو۔ الغرض میانیو عزیٖزو، دوٚپنس ابو بکر، یہِ موے مُبارک نِیِو۔ بٲگرا۔ یِم بٲگرا تھکِو ما؟ نہ، نہ۔ ابو بکر دپان، ییٚلہِ مےٚ بٲگرٲے، تمامن دیُتُن اکھ ہُریو، مےٚ نیوٗ یہِ پنُن گرٕ۔ سبحان اللہ۔ بڑِ، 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 بڑِ۔ مےٚ نیوٗ یہِ پنُن گرٕ۔ توجہ تھٲیزیو، توجہ تھٲیزیو، عشقِ رسول والیو توجہ تھٲیِو۔ دوٚپُن، مےٚ تُل یہِ أنٛدرٕ، پانہٕ درٛاس نٮ۪بر۔ نٮ۪بر۔ پانہٕ درٛاس نٮ۪بر۔ موج مُبارک کَتہِ تھوٚو؟ دوٚپُن، أنٛدرٕ چھُنہٕ کینٛہہ۔ کٕہٕنۍ، کٕہٕنۍ، کٕہٕنۍ۔ دوٚپُن، أنٛدرٕ تھوٚو مےٚ موج مُبارک، اَتہِ چھُنہٕ کٕہٕنۍ۔ کٕہٕنۍ۔ پانہٕ درٛاس نٮ۪بر۔ دوٚپُن، یُتھُے بہٕ آنٛگنَس منٛز ووتُس، مےٚ وٕچھ أنٛدرٕ گژھان۔ آہا، آہا۔ یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا نبی سلام علیکہ، صلوات علیکہ۔ اے مریض مرہم، تیرے ہاتھ میں شفا ہے، اے طبیب جلد آنا، مدنی مدینے والے، یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا حبیب سلام علیکہ، صلوات علیکہ۔ دوٚپُن، مےٚ وُچھ أنٛدرٕ گژھان درود و سلام پرنٕچ۔ بہٕ دوٚرُس، مےٚ دوٚپُس، یا رسول اللہ۔ بولیے، بولیے، یا رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ نبی، لوٚگے میون مول موج بلایہِ۔ بہٕ کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم۔ أنٛدرٕ حض تھوٚو مویہِ مُبارک۔ سبحان اللہ۔ أنٛدرٕ تھوٚو؟ مویہِ مُبارک۔ أنٛدرٕ نہ حض گوٚژھ نہٕ کٕہٕنۍ، یا رسول اللہ۔ مےٚ ووٚن درود و سلام کٕم ٲسۍ پران، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ دوٚپنَس، ابو بکر، یِم ٲسۍ پران ملک میٲنِس مویہِ مُبارکس درود و سلام۔ یا رسول اللہ، انظر حالنا۔ اے خدایا، کر تہٕ سون پرُن قبول۔ خدایا، سون ییٚتٮ۪ن جمع گژھُن قبول۔ گژھِ ٹایم آسُن، ٹایم اوس واریاہ کم۔ یہ کیا گوٚو، یہ 1.5 گھنٹہ، 1.25 گھنٹہ، یہ کچھ نہیں ہے ہمارے پاس۔ ٹایم ہی کم ہے، بات بیان کر۔ گژھِ آسُن، پتہٕ ونہو بہٕ تۄہہِ۔